تہِ چھِ أسۍ کران، لیکن أسۍ لگاوو انداز، یقین چھُ اَسہِ اللہ رب العزت فرموو، یِمن کتھن پٮ۪ٹھ چھا اَسہِ یقین کِنہٕ کِہیٖنۍ؟ أسۍ ما چھِ بے یقین بنیمٕتۍ؟ أسۍ ما چھِ بد عقیٖد بنیمٕتۍ؟ یہِ ونان ونان چھِ أسۍ چھِ عقیٖدت مند۔ یہِ چھِ أسۍ پننہِ حال وٕچھُن۔ یہِ شبِ قدرس متعلق فرموو رسول اللہ صلی اللہ علیہ وسلم، "من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه۔" یُس انسان قیام کرِ شبِ قدرِ اندر ایمان سان، اخلاص سان، اللہ رب العزت سٕنٛز رضامندی خٲطرٕ، غفر له ما تقدم من ذنبه، اللہ تبارک و تعالیٰ چھُ تٔمۍ سٕنٛدۍ سٲری صغیرہ گناہ معاف کران۔ کیٛاہ؟ سبحان اللہ۔ صغیرہ گناہ معاف کران۔ یہِ صغیرہ گناہ تہِ چھِ أسۍ باسان معموٗلی۔ یہِ لۄکٕٹۍ گناہ چھِ، اگر بہٕ ییٚتٮ۪تھ بِہِتھ مےٚ لۄکُٹ گناہ ییٚتٮ۪تھ ہیٚکہِ گٔژھِتھ۔ بہٕ کَتہِ چھُس بِہِتھ؟ بہٕ چھُس نماز پَران، بہٕ چھُس نماز پَرناوان، نمازِ منٛز ہیٚکہِ مےٚ لۄکُٹ گناہ گٔژھِتھ۔ اللہ رب العزت فرماوان، نبی رحمت صلی اللہ علیہ وسلم فرماوان، یُس انسان شبِ قدرِ اندر خدایہِ سٕنٛزِ رضامندی خٲطرٕ بیٚہو، اللہ تبارک و تعالیٰ سٕنٛزِ رضامندی خٲطرٕ قیام کرِ، کھڑا بیٚہہِ، یا رکوع سجود اندر خدایہِ سٕنٛدِس یادس منٛز بیٚہہِ، غفر له ما تقدم من ذنبه، اللہ رب العزت چھُ أمۍ سٕنٛدۍ سٲری گناہ معاف ژھٕنان کٔرِتھ۔ یہِ چھُنہٕ عام معاملہٕ کینٛہہ۔ یہِ مہٕ سمجھِو لۄکٕٹ کتھ کِہیٖنۍ۔ یہِ گناہ معاف گژھُن تہِ مہٕ سمجھِو لۄکٕٹ کتھ کِہیٖنۍ۔ یہ تب جا کے ہمیں سمجھ آئے گا۔ گٔژھِو وٕنکیٚس قبرستان والٮ۪ن، تِمن ؤنِو وٕنکیٚس، یہِ گناہ معاف گژھُن کیٛاہ گوٚو؟ یہِ مغفرت گژھٕنۍ کیٛاہ گٔے؟ اللہ کی قسم، اگر کٲنٛسہِ قبرِ وٲلِس زبان ؤنِو وٕنکیٚس، سُہ ونہِ تۄہہِ بے شک، سُہ کرِ تۄہہِ ییٖژاہ تعریٖف۔ سُہ کرِ تۄہہِ ییٚمہِ اعتبار بیان، سٲنۍ کلیج نیرن نٮ۪بر۔ کیٛازِ تِم آسن قبرِ ہٕنٛدۍ مرحلات وٕچھمٕتۍ، قبرِ ہٕنٛدۍ منازر وٕچھمٕتۍ، کہِ قبرِ منٛز گٔژھِتھ کٕم حالات چھِ پیش أکِس اِنسانَس یِوان۔ اس لیے أسۍ یِم آز چھِ آز بِہِتھ، اللہ تبارک و تعالیٰ کیٛاہ کرِ اَسہِ؟ مغفرت۔ نمبر 1، أسۍ چھِ مغفرت اعتبار یِہوٚے یقیٖن تھٲیِتھ کہِ اللہ رب العزت کرِ اَسہِ مغفرت۔ اور نمبر 1۔ نمبر 2، قرآن یُس چھُ، وٕچھِو قرآن کُس کِتاب چھُ؟ بہٕ کرٕ مختصر اندازس منٛز تعارُف۔ قرآن چھُ سُہ کِتاب، وٕچھِو سُہ۔ اللہ رب العزت قرآن پاکس منٛز فرماوان، پٔرِو سٲری، إنا أنزلناه في ليلة القدر۔ فرماوان، مےٚ کیٛاہ سا کوٚر قرآن پاک نٲزِل شبِ قدرِ منٛز۔ کتھ منٛز؟ شبِ قدرِ منٛز۔ بہٕ چھُس قرآن کیٛاہ چھُ پنُن تعارُف پانے کران؟ بہٕ کیٛاہ چھُس یہِ کتھ عرض کران؟ مےٚ دوٚپ اوترٕ تہِ تۄہہِ، اگر تۄہہِ منٛز کانٛہہ 60 وُہُر آسہِ، 70 وُہُر آسہِ، پنٕنۍ نماز مہٕ کٔرِو ضایع کینٛہہ، پنُن ٲخرت مہٕ کٔرِو تباہ کِہیٖنۍ۔ کانٛہہ 50 وُہُر چھا، 40 وُہُر چھا، 20 وُہُر چھا، 30 وُہُر چھا، سیکھنے کی کوشش کرو۔ مےٚ دوٚپ تۄہہِ اوترٕ تہِ، تُہۍ بٔڑۍ اگر ییٚتہِ پٔرِو نا قرآن ییٚتہِ، میں آپ کو پڑھانے کے لیے تیار ہوں۔ کل قیامت کے دن میرا دامن نہیں پکڑ لو۔ کیٛاہ قرآن کِتاب چھَنہٕ عام کِتاب کینٛہہ۔ گوٚو شبِ قدر اندر نٲزِل، کتھ شبِ قدر، لیکن نٲزِل کٔمۍ کوٚر؟ اللہ رب العزت فرمان، تنزيل من رب العالمين۔ یہِ ہسا کوٚر تٔمۍ نٲزِل رب العالمین، یُس تمام عالمینن ہُنٛد پالن ہار چھُ، اللہ وحدہ لا شریک۔ اور پتہٕ نٲزِل کٕہٕنٛدِ ذٔریعہٕ کوٚرُن؟ نزل به الروح الأمين۔ نٲزِل کوٚرُن بذریعہ جبریل امین علیہ الصلوۃ والسلام۔ کوٚرُن کتہِ نٲزِل؟ على قلبك، اے محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ حض کوٚرُن چٲنِس قلبِ مبارکس پٮ۪ٹھ نٲزِل۔ اور کتھ زبانہِ منٛز کوٚرُن نٲزِل؟ بلسان عربي مبين۔ یہِ کوٚرُن عربی زبانہِ منٛز نٲزِل۔ وٕچھ قرآن کیٛاہ وَنان۔ گۄڈٕنیتھٕے یہِ تعارُف تہِ دِوان۔ یہِ گوٚو کتھ رٲژ اندر نٲزِل؟ شبِ قدر اندر۔ نٲزِل کٔمۍ کوٚر؟ کٕہٕنٛدِ ذٔریعہٕ گوٚو اور کٔمِس پٮ۪ٹھ گوٚو؟ پتہٕ فرمان یہِ قرآن پاک کتھ جایہِ چھُ محفوظ؟ في لوح محفوظ۔ ناو کیٛاہ چھُ؟ بل هو قرآن مجيد۔ اَتھ چھُ ناو قرآن مجید۔ قرآنُک معنی گوٚو بار بار پڑھنے والی کتاب، یُس بار بار پڑھنہٕ یی۔ پوٗرٕ کائناتس منٛز چھُنہٕ ییٖژاہ کٕہٕنۍ تہِ کِتاب پرنہٕ یِوان، یوٗتاہ قرآنِ مُقدس پرنہٕ چھُ یِوان، بلکہِ 24 گھنٹن چھُ قرآنِ پاکٕچ تلاوت گژھان۔ سبحان اللہ۔ یہِ لگاو پنٕنۍ انداز۔ گویا کہ اللہ رب العزت سُنٛد قرآن چھُ یہِ فرمان، کتھ رٲژ اندر گوٚو نٲزِل، کٔمۍ کوٚر نٲزِل، کٕہٕنٛدِ ذٔریعہٕ گوٚو نٲزِل، کٔمِس پٮ۪ٹھ کوٚر نٲزِل، اور ناو کیٛاہ چھُس؟ تمام تعارُف اللہ رب العزت سُنٛد قرآنِ پاک دِوان۔ اور پتہٕ کۭتِس کالس گوٚو نٲزِل؟ یہِ چھُ گژھان 2 ؤری 5 رٮ۪تھ تہٕ بیٚیہِ تقریباً 20 دۄہ کِنہٕ 10 دۄہ۔ یِم چھِ کُل مِلا کے 30 ؤرین، 30 ؤرین کیٛاہ چھُ گژھان؟ اور 30 ؤرین چھُ اللہ رب العزت سُنٛد قرآنِ پاک نٲزِل گژھان۔ وۄنۍ لگاو أسۍ انداز، قرآن کَمہِ خٲطرٕ اوس اللہ تبارک و تعالیٰ سوٗزمُت؟ یہِ کتھ تھٲیزیو یاد، ییٚتہِ چھُ کانٛہہ مران، أسۍ کیٛاہ دپان؟ اَسہِ حظ چھُ أمِس ختمِ قرآن پرُن۔